مےٚ کٔر أکِس ڈی سی صٲبَس تانۍ کَتھ تہٕ تحصیٖلدار صٲب واتہِ یوٗرۍ وٕنۍ 15-20 مِنٹَن منٛز سُہ کَرِ فِلحال یِمَن ریسکیوٗ یِمَن دِمو کُنہِ جایہِ بیٚہنہٕ خٲطرٕ یِتِس کالَس یہِ گژھِ کٔلیَر پَتہٕ لاگناوو أتھۍ سورُے یہِ اَسہِ اورٕ گژھِ نہ مطلب فاینانشٔلی گورمٮ۪نٛٹ کِتاب سُہ لاگو أتھۍ مَکان أسۍ تِتِس کالَس کٔرِو تُہۍ کٲم یِم سوٗزِو تُہۍ کور شِفٹ کَرو یِم ڈی ایچ پورٕے کُنہِ جایہِ وٕنکٮ۪ن کَنیکٹِوِٹی چھِ اَتھ بِلکُل حظ ٹھپ بِذٲتی چھُ کٲشِر پٲٹھۍ یِمو چھُنہٕ اگر ایل این ٹی آسہِ ہُم ڈَمپھَر آسن تیٚلہِ ہیٚکہِ یہِ پاسِبٕل گٔژھِتھ أمۍ ووٚن ٹھیک دَن راتھ مےٚ ہَسا گژھِ یہِ 10 دۄہَن منٛز کٔلیر 10 دۄہ گٔے واریاہ زیادٕ ٹایم پایپ لگایی پتہٕ